السلام علیکم ناظرین، گلستان نیوزِ ہٕنٛدِس خصوٗصی پروگرامس منٛز چھُ تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس تُہُنٛد میزبان ساحل امیٖن۔ ناظرین محترم، یِتھ پٲٹھۍ تُہۍ زانان چھِو زِ یتھ پروگرامس منٛز چھِ أسۍ مُختٔلِف بٮ۪مارٮ۪ن حوالہٕ کتھ کران تہٕ تِمن بٮ۪مارٮ۪ن ہٕنٛدٮ۪ن مٲہِر ڈاکٹرن چھِ أسۍ پننِس پروگرامس منٛز دعوت دِوان۔ تہٕ پروگرامٕچ ساروی کھۄتہٕ بٔڑ خصوٗصیت چھِ یہِ زِ یتھ پروگرامس منٛز چھِ لوٗکھ پانہٕ کال کٔرِتھ ڈاکٹر صٲبن نِش مُفیٖد مشورٕ حٲصِل کران۔ أزکِس پروگرامس حوالہٕ تہِ یوٚدوَے کتھ کرو، مگر امہِ برونٛہہ روزِ تمام ناظریٖنن میٲنۍ گُزٲرِش زِ یوٚدوَے تِم یتھ پروگرامس منٛز شرکت کرٕنۍ یژھان آسن، تیٚلہِ گژھِ نیٹ ورک ایریاہس منٛز روزُن۔ بیٚیہِ اگر تُہنٛدِس کمرس منٛز ٹی وی سیٹ آن آسہِ، تمِچ آواز گژھِ بالکل بنٛد تھاوٕنۍ، یُتھ زن تُہنٛز کتھ صحیح پٲٹھۍ ڈاکٹر صٲبن تام واتہِ تہٕ ڈاکٹر صٲب تۄہہِ پنُن مُفیٖد مشورٕ دِتھ ہٮ۪کن۔ تہٕ کرو پروگرامٕچ شروٗعات۔ تہٕ أزکِس پروگرامس منٛز، یِتھ پٲٹھۍ مےٚ گۄڈے ووٚن کہِ پرٛٮ۪تھ دۄہ چھِ مُختٔلِف بٮ۪مارٮ۪ن حوالہٕ پروگرامس منٛز کتھ سپدان، تہٕ أزکِس پروگرامس منٛز کرو أسۍ کتھ میادس حوالہٕ، جگرس حوالہٕ، یعنی یُس سون لِور چھُ، کرٛہنہٕ ماز چھُ، بیٚیہِ یُس پوٚو سون چھُ، اتھ حوالہٕ۔ تہٕ اوور آل اگر أسۍ وٕچھو، پوٗرٕ ہاضمس حوالہٕ کرو أسۍ أزکِس پروگرامس منٛز کتھ۔ تہٕ سانہِ پروگرامٕکۍ مہمان خصوٗصی چھِ آز ڈاکٹر سمیع اللہ، یِم زن وادی منٛز پنٕنۍ فرٲیض انجام دِوان چھِ۔ ڈاکٹر صٲب، پروگرامس منٛز چھُ تُہُنٛد سٮ۪ٹھٕے خٲر مقدم۔ ڈاکٹر صٲب، امہِ برونٛہہ لُکن کیٛاہ آسہِ پرٛژھُن، لُکھ کیٛاہ پرٛژھن تۄہہِ، کمن چیٖزن مُتعلق آسن تِمن میادس، جگرس یا یِتھ پٲٹھۍ مےٚ ووٚن پٔیِس حوالہٕ سپدِ أزکِس پروگرامس منٛز کتھ، تِمن کیٛاہ آسہِ پرٛژھُن؟ مختصراً اگر أسۍ کتھ کرو، کینٛہہ چیٖز چھِ انسان تِم کران، عام انسان، یِم زن نہٕ زٲنِتھ مٲنِتھ تٔمِس یہِ چھِ پاے آسان کینٛہہ امہِ چیٖز سۭتۍ کیٛاہ واتہِ مےٚ نۄقصان، بلکہِ چھُ سُہ پننہِ فٲیدٕ خٲطرٕ کران۔ تِمن منٛز چھُ بوٚڑ اکھ چیٖز، ییٚلہِ انسان تھٔکِتھ پھٔٹِتھ یی، کامہِ پٮ۪ٹھ یی، یا اگر کانٛہہ کھلٲڑۍ آسہِ، سُہ آسہِ گِنٛدنہِ، گِنٛدنس دوران تٔمِس ترٛیش یا بۄچھِ چھِ لگان، سُہ چھُ ترٛیش واریاہ زیادٕ چٮ۪وان امہِ ساتہٕ۔ کیٛاہ یہِ چھا انسان سٕنٛدِ جسمہٕ خٲطرٕ، ہاضمولا خٲطرٕ، میادٕ خٲطرٕ مُفیٖد، یا امہِ سۭتۍ چھُ نۄقصان انسانس واتان؟ ترٛیش چھِ بہرحال، ترٛیش چھِ انسان خٲطرٕ تیٖژاہ ضروٗری کہِ یِتھ کٔنۍ بَتہٕ چھُ یا باقٕے چیٖز یِم کھٮ۪ن چٮ۪نٕکۍ چھِ، یِتھ کٔنۍ چھِ فلوٗڈس تہِ واریاہ ضروٗری۔ مگر یِکوَٹَے یا اَکے ساتہٕ واریاہ ترٛیش تہِ چھَنہٕ میادٕ کہِ خٲطرٕ تیٖژاہ، مطلب نا، مُفیٖد کینٛہہ۔ بِلکُل۔ البتہٕ کانٛہہ، مطلب، یُس تَمہِ قٕسمہٕ کِس پروفیشنَس منٛز چھُ، یُس، مطلب، یِتھ کٔنۍ تۄہہِ ووٚنوٕ، کھِلٲڑۍ چھُ یا کانٛہہ لیبرر چھُ، تٔمِس چھِ چوٗنٛکہِ فلوٗڈ لاسز دۄہَس منٛز، خاص کر أزکِس گرم کِس موسمَس منٛز واریاہ آسان، سُہ ہیٚکہِ واریاہ ترٛیش تہِ چٮ۪تھ۔ بٹ جنرلی اگر أسۍ کَتھ کَرو، لِکوِڈ گژھن نہٕ سالِڈن سۭتۍ یِنۍ کھٮ۪نہٕ کینٛہہ، مطلب کہِ أسۍ گژھو نہٕ پننِس کھٮ۪ن چٮ۪نس سۭتۍ زیادٕ لِکوِڈن ہُنٛد استعمال کرُن کینٛہہ۔ لِکوِڈ گژھن الگ پٲٹھۍ الگ ٹایمہٕ استعمال یِنۍ کرنہٕ۔ سُہ چھُ میادٕ خٲطرٕ، میادٕ چہِ ہیلتھ خٲطرٕ چھُ سُہ واریاہ مُفیٖد۔ بِلکُل، ڈاکٹر صٲب، أزکِس پروگرامس منٛز چھِ واریاہ کینٛہہ سوال یِمن پٮ۪ٹھ أسۍ کتھ کرو، مگر ییٚمہِ پروگرامٕچ خصوٗصیت چھِ یہِ زِ لوٗکھ چھِ پانہٕ کال کران تہٕ پروگرام شروٗع سپدنس سۭتی چھِ سپدِ اَسہِ کینٛہہ کالہٕ موصوٗل تہٕ أسۍ کرو پروگرامس منٛز لوٗکھ تہِ شٲمِل، تاکہِ تِم ہٮ۪کن پننٮ۪ن بٮ۪مارٮ۪ن حوالہٕ تۄہہِ سوال پرٛژھِتھ تہٕ تُہُنٛد مُفیٖد مشورٕ حٲصِل کٔرِتھ۔ تہٕ کرون پروگرامس منٛز أزیُک گۄڈٕنیُک کالر شٲمِل۔ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام، پنُن ناو ؤنِو، کتہِ پٮ۪ٹھ چھِو؟ رُقیہ، بارہمولہ پٮ۪ٹھ۔ پرٛژھتو پنُن سوال، ڈاکٹر صٲب چھِ تُہنٛز کتھ بوزان، تِم دِن تۄہہِ جواب۔ ڈاکٹر صٲب، اتھ چھِ واریاہ آواز کم حظ۔ تۄہہِ چھو آواز کم، تھوڑا کٔرِو تھدِ پہمتھ۔ ڈاکٹر صٲب، اَسہِ حظ چھِ کران کٲم، اَسہِ چھِ بۄچھِ لگان، مگر بَتہٕ چھُنہٕ یِوان کھٮ۪نہٕ کِہیٖنۍ حظ۔ بیٚیہِ چھُ میٛادَس تَچھُن تہِ ہٮ۪کان ؤتھِتھ حظ، مگر ہورٕ چھُ باسان زِ مےٚ چھُ بٔرِتھ یٔڈ حظ۔ تَچھُن چھُ وۄتھان میٛادَس، مگر کھٮ۪ن چھُنہٕ یِوان کِہیٖنۍ۔ اَمیُک مطلب گوٚو کہِ یہِ چھُ موٹِلِٹی ڈِس آرڈر، یعنی کہِ میٛادٕ چھُ واریاہ کمزور تۄہہِ۔ اَتھ خٲطرٕ پیٚیہِ تۄہہِ ڈاکٹر صٲبَس کنسلٹ کَرُن، تَمہِ پَتہٕ بیٚیہِ خاص کر، بیٚیہِ چھُ اَتھ منٛز کینٛژَن دَواہَن ہُنٛد تہِ پیٚیہِ تۄہہِ استعمال کَرُن، بیٚیہِ ما پیٚیہِ اَکھ اینڈوسکوپی کَرٕنۍ۔ اگر ییٖژاہ، تۄہہِ کیٛاہ چھِ ایج، کۭژاہ چھِ؟ ایج حظ آسہِ تقریٖباً 38 تام حظ آسہِ۔ بہتر چھِ اَکھ اینڈوسکوپی گۄڈٕنٮ۪تھ کَرٕنۍ۔ یہِ چھُ کُنہِ ساتہٕ میٛادَس کُنہِ قٕسمُک انفیکشن تہِ آسان، خاص کر ییٚتہِ یِمَن أسۍ وَنان چھِ ایچ پایلوری یا بیٚیہِ کُنہِ قٕسمُک انفیکشن، یُس صرف اینڈوسکوپی سۭتی پتہ چلہِ، تَمہِ پتہٕ ہٮ۪کو أسۍ تۄہہِ کینٛہہ دوا پرٛسکرایب کٔرِتھ۔ بِلکُل ڈاکٹر صٲب، بیٚیہِ کینٛہہ کالر چھِ اَسہِ۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام، پنُن ناو ؤنِو، کتہِ پٮ۪ٹھ چھِو؟ لطیف احمد پنٕنۍ مُنر خان سونہِ پٮ۪ٹھ۔ نجیب صٲب، ڈاکٹر صٲب چھِ تُہنٛز کتھ بوزان، تُہۍ پرٛژھِو پنُن سوال۔ نجیب صٲب، ڈاکٹر صٲب، السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ وعلیکُم السلام۔ نجیب صٲب، گۄڈٕ بوٗزِو کَتھ۔ نجیب صٲب، تۄہہِ ما چھُو ٹی وی یَلہٕ کَمرَس منٛز؟ تھوڑا تھوڑا چھُ۔ آ، تُہۍ دِیِو آواز، کٔرِو بالکل بنٛد نا، تُہٕنٛز کَتھ واتہِ صحیح پٲٹھۍ۔ وۄنۍ حظ تھوٚو مےٚ سر۔ پرٛژھتو، پرٛژھتو، ڈاکٹر صٲب چھُ بوزان۔ سر، مےٚ حظ یہِ میٛادٕ حظ چھِ منٛزٕ کھٮ۪وان، بَتہٕ چھُس بہٕ کھٮ۪وان، بیٚیہِ چاے واے چٮ۪وان۔ مےٚ چھِ گژھان پَتہٕ گیسِنٛگ حظ گژھان میٛادَس، پَتہٕ گژھان، اَسہِ باسان گژھان منٛزٕ کَران دَگ، مگر مےٚ کھیوٚو واریاہ دَوا، مگر تَنہٕ 3 ؤری گٔے مےٚ، وۄنۍ چھِنہٕ مےٚ دَگ وَگ کَران کینٛہہ، مگر اَچانک چھِ مےٚ گیسِنٛگ گژھان۔ اگر بہٕ سر ٹماٹر چھُس نہ حظ کھٮ۪وان، مےٚ چھُنہٕ سُہ وایان کِہیٖنۍ۔ پَتہٕ چھُ مےٚ گژھان گیسِنٛگ کھَسان، مےٚ چھُ گژھان پرٛیشَر زیادٕ أتھۍ سۭتۍ گژھان، میٛادٕ کہِ ذٔریعہٕ۔ پَتہٕ گژھان یا گژھان کَم سر۔ یہِ کیٛاہ دٔلیٖل چھِ سر؟ یِتھ کٔنۍ بہٕ اوسُس اوٚتام وَنان، اَکھ اگر تُہۍ سموکِنٛگ چھِو کَران، سۄ کٔرِو بالکل بنٛد۔ دوٚیِم چیٖز چھُ کہِ اگر تُہۍ بَتَس سۭتۍ زیادٕ لِکوِڈس استعمال چھِو کَران، تِم مہٕ کٔرِو بالکل کِہیٖنۍ۔ بَتہٕ ٲسِو بالکل ڈرٛاے ڈرٛاے کھٮ۪وان، خۄشٕک کھٮ۪وان۔ ترٛیٚیِم چیٖز چھُ اَتھ کینٛژَن دَواہَن ہُنٛد تہِ کَرُن، یِم نہٕ ییٚتٮ۪تھ ہٮ۪کو ؤنِتھ کینٛہہ، تَتھ خٲطرٕ پیٚیہِ تۄہہِ ڈاکٹر صٲبَس سَمکھُن۔ ڈاکٹر صٲب، ییٚتٮ۪ن آو ضِمنن سوال، یِتھ پٲٹھۍ تۄہہِ أمِس جواب دیُتوٕ کہِ بَتہٕ گژھِ خۄشٕک خۄشٕک کھیوٚن، لِکوِڈَن ہُنٛد گژھِ کَم استعمال کَرُن۔ تہٕ یہِ اِنسان ییٚمِس یہِ پرابلم آسہِ، فروٹس حوالہٕ کیٛاہ چھُ یا جوٗسس حوالہٕ أمِس مشورٕ کہِ یہِ ہیٚکیٛاہ تِم چیٖز استعمال کٔرِتھ؟ بالکل، فروٹ جوٗس، یِم چھِ سٲری اینٹی آکسیڈنٹس، یِمن أسۍ وَنان چھِ میڈیکل لینگویج منٛز۔ یِم چھِ یِم أسۍ دۄہ پٲٹھۍ یا دۄہس منٛز کھٮ۪نس منٛز، وۄتھنس منٛز، بیٚہنس منٛز، جسمس منٛز کینٛہہ گندگی پٲدٕ چھِ گژھان، تِمن چھِ یِم کاؤنٹر کران، یِم چھِ سون امیون سسٹم بڑاوان۔ بالکل۔ یِم چھِ بیٚیہِ، اکھ گوٚو پوٗرٕ جسمٕکۍ حوالہٕ، بیٚیہِ گوٚو مینٹل ہیلتھ پلس یُس میادٕچ ہیلتھ چھِ یا أنٛدرمن ہٕنٛز ہیلتھ چھِ، تتھ خٲطرٕ چھِ یِم بڑٕ مُفیٖد۔ مگر یُس بہٕ پٔرٹِکیوٗلرلی اتھ پٮ۪ٹھ چھُس زور دِوان کہِ یُس ترٛیش یا لِکوِڈس یِمن ونو أسۍ، ترٛیشی یوت نہٕ کینٛہہ، کینٛہہ تہِ رس یا دۄد چھُ یُس أسۍ غذہس سۭتۍ استعمال کرو، اتھ چھُ بنان لِکوِڈ، کایم ہیوٗ بنان یا لِکوِڈ ہیوٗ بنان، یتھ منٛز یُس ایٖزِلی واپس رِگرجِٹیٹ چھُ گژھان تہٕ میادٕ بٮ۪مارٮ۪ن چھُ تمہِ سۭتۍ جنم لگان حظ۔ بالکل۔ ڈاکٹر صٲب، بیٚیہِ کینٛہہ کالر چھِ اَسہِ سۭتۍ۔ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام، پنُن ناو ؤنِو، کتہِ پٮ۪ٹھ چھِو؟ اہن حظ سر، بہٕ چھُس سر گُلزار احمد پُلوامہ پٮ۪ٹھ سر۔ گُلزار صٲب، پرٛژھتو پنُن سوال، ڈاکٹر صٲب چھُ بوزان۔ اہن حظ سر، ڈاکٹر صٲب، مےٚ حظ اوس یہِ آز برونٛٹھ 6 رٮ۪تھ کوٚرمُت حظ یہِ ہسا اینڈوسکوپی۔ تہٕ پَتہٕ کوٚر مےٚ کٲم، پَتہٕ تھوٚو ڈاکٹر صٲبَن، دوٚپُن چھُ گیسٹرٛک، بیٚیہِ چھُ ایچ پایلوری۔ پَتہٕ تھوٚو تٔمۍ سُہ اَکھ کورس، سُہ ایماکسِلِن، بیٚیہِ تھوٚوُن ایرِتھرومایسِن، ایزِتھرومایسِن کیٛاہ تام تھوٚو تٔمۍ سُہ 14 دۄہَن پٮ۪ٹھ کورس۔ پَتہٕ سر مےٚ کھیوٚو، پَتہٕ تھوٚو تٔمۍ تَمہِ پَتہٕ سُہ پینٹاپ حظ، دوٚپُن یہِ کھیٚیہِ ژٕ کنٹِنیوٗ اَکھ اَکھ پھِرینا۔ وۄنۍ حظ سر مےٚ اَکھ چیٖز، اگر بہٕ کنٹِنیوٗ پینٹاپ کران بنٛد، بنٛد چھُس بہٕ کران، مےٚ چھُ پَتہٕ دۄہ زٕ ترٛےٚ دۄہ اگر بہٕ کرٕ بنٛد، مےٚ چھُ تَمہِ دۄہ میٛادٕ تھوڑا سۄ 1 بجہِ پَتہٕ 2 بجہِ تھوڑا بیٚیہِ اَتھ کُن پَکان میٛادٕ، یُتھُے بہٕ بنٛد چھُس کران۔ تہٕ اَتھ ؤنۍ تو مےٚ تھوڑا، اَتھ منٛز کیٛاہ پرابلم چھِ؟ یُس ییٖتِس کالس یُس تۄہہِ پینٹاپ چھُ واریاہ استعمال کوٚرمُت واریاہس کالس، امہِ سۭتۍ اگر پتہٕ تُہۍ کُنہِ دۄہ یکدم یہِ بنٛد کٔرِو، امہِ سۭتۍ چھُ گژھان کیٛاہ چھِ اتھ ونان، رِباوُنٛڈ ایسِڈِٹی، یعنی کہِ ایسِڈِٹی چھِ برٛونٛہمہِ کھۄتہٕ زیادٕ گژھان۔ یہِ چھُنہٕ آسان پتہٕ اگر وۄنۍ دوا میادُک تُہۍ ترٛٲیِو تہِ، سُہ چھُ بالکل وارٕ وارٕ ترٛاوُن، ٹیپر کرُن، وارٕ وارٕ کینٛژن دۄہن اندر، رٮ۪تس منٛز، 2 رٮ۪تن اندر اندر کم کم کٔرِتھ ترٛاوُن، یکدم چھُنہٕ ترٛاوُن کینٛہہ، تمہِ سۭتۍ گژھِ نتہٕ رِباوُنٛڈ ایسِڈِٹی۔ سو یہِ تُہۍ کٔرِو ڈاکٹر کنسلٹ، یُس تۄہہِ آلریڈی دوا چھِو کھٮ۪وان، تَمہِ کھۄتہٕ تھایہِ سُہ کم، تَمہِ پتہٕ کرِ سُہ تَمہِ کھۄتہٕ کم، یُتھُے یہِ واریاہ لو لیولہِ پٮ۪ٹھ واتہِ، اَدٕ ہیٚکِو تُہۍ یہِ دوا بنٛد کٔرِتھ۔ یکدم دوا بنٛد کرنُکُے چھُ یہِ، یُس تُہۍ وَنان چھِو، مےٚ چھُ بیٚیہِ میادٕ ژۄکان اَمہِ دوا ترٛاونہٕ پتہٕ۔ ڈاکٹر صٲب، بیٚیہِ کیٛاہ کالر چھِ اَسہِ سۭتۍ؟ ہیلو۔ ہیلو۔ ڈاکٹر صٲب، ییٖتِس کالس کالر جُڑن اَسہِ سۭتۍ، اکھ اہم سوال چھُ اکثر لوٗکن منٛز یہِ کہِ بتہٕ کھٮ۪نہٕ برٛونٛہہ یا کانٛہہ تہِ غذا کھٮ۪نہٕ، وادی ہٕنٛزٕے کتھ کرو، اتہِ چھِ أسۍ زیادٕ زٕ ٹایم بتَے کھٮ۪وان۔ بتہٕ کھٮ۪نہٕ برٛونٛہہ یا بتس منٛز یا بتس کمپلیٖٹ کرنہٕ پتہٕ سۭتی ترٛیش چیٚنۍ، امہِ سۭتۍ چھا انسان سٕنٛدِ ہاضمولس منٛز کانٛہہ نۄقصان واتان؟ بالکل، میادٕ چھُ یِتھ کٔنۍ اَسہِ نا خۄدٲیی طور یا نیچرلی چھُ یہِ تِتھ کٔنۍ، مطلب پروگرام آمُت کرنہٕ کہِ ییٚمہِ ساتہٕ اَتھ سالِڈ دِمو، یہِ گژھِ تَمہِ ساتہٕ سالِڈٕے یوت کھیوٚن، ییٚمہِ ساتہٕ اَتھ لِکوِڈ، تَمہِ ساتہٕ کَرِ یہِ لِکوِڈ۔ یُس یِم دۄنوَے أسۍ واریاہَن مطلب کنسسٹنسین ہُنٛد لِکوِڈ، سالِڈ اِکوَٹَے یا سیمی سالِڈ اِکوَٹَے کھٮ۪مو، اَتھ منٛز چھُ میادَس پٮ۪ٹھ واریاہ کنفیوٗجن کہِ وۄنۍ کِتھ کٔنۍ کَرٕ بہٕ ہُہ چیٖز ڈایجسٹ۔ سو اَمہِ سۭتۍ چھُ میادٕچ ہیلتھ، اگر أسۍ پَتہٕ چھُ یہِ باسہِ اَسہِ روزِ میادسٕے پٮ۪ٹھ بَتہٕ یا درٛوکھ باسہِ اَڑٮ۪ن، اَڑٮ۪ن باسہِ ناشیا، یِم سٲری سِمپٹمز چھِ پَتہٕ تَمہِ کِنۍ گژھان نموٗدار۔ بِلکُل۔ ڈاکٹر صٲب، بیٚیہِ کینٛہہ کالر چھِ اَسہِ سۭتۍ؟ ہیلو۔ ہیلو۔ السلام۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام، پَنُن ناو ؤنِو، کَتہِ پٮ۪ٹھ چھِو؟ بہٕ حظ صدر کوٹ بالا پٮ۪ٹھ حظ، ثناء اللہ۔ ثناء اللہ صٲب، پرٛژھتو پَنُن سوال، ڈاکٹر صٲب چھُ بوزان۔ جناب ڈاکٹر صٲب، السلام علیکم۔ وعلیکم السلام۔ بہٕ حظ ثناء اللہ چھُس صدر کُٹھ بالہ پٮ۪ٹھ۔ جناب، مےٚ حظ اوس میادس تکلیٖف، مےٚ حظ کوٚر پتہٕ اینڈاسکوپی ییٚتہِ ہٮ۪ڈوٕنۍ SMHس۔ تہٕ کینٛژھس کالس حظ، ہٮ۪ڈوٕنۍ حظ کوٚر مےٚ اینڈاسکوپی تہٕ مےٚ ہوو میادس تٔمۍ ورم۔ بِلکُل۔ تہٕ یہِ کر کٔروٕ تۄہہِ اینڈاسکوپی، کر کٔروٕ؟ مےٚ حظ گٔے تقریٖباً 4 رٮ۪تھ حظ گٔے اینڈاسکوپی کٔرمٕتۍ۔ تَتہِ پٮ۪ٹھ وٕنیُک تام ووت مےٚ کھٮ۪وان سُہ ریپِڈایٹ اوسُس بہٕ کھٮ۪وان، تھایو مےٚ تِمو تَتہِ سُہ خٲلی میادٕ صُبحٲے صُبحٲے۔ مگر یُتھُے بہٕ بنٛد چھُس نہ حظ کران، تَمی ساتہٕ حظ چھِ پَتہٕ گژھان پَتہٕ مےٚ پرٛابلِم کہِ مےٚ چھِ گژھان تھوڑا، ییٚمہِ ساتہٕ بہٕ وَتہِ چھُس نہ حظ پَکان یا کٲم کَرٕ کینٛہہ، مےٚ چھِ تھوڑا میادَس گژھان تَمہِ سۭتۍ گڑبڑ ہیوٗ۔ تَمہِ ساتہٕ چھُ مےٚ میادَس گژھان یہِ تٔچھی نِش وۄتھان، تَلُن ہیوٗ وۄتھان میادَس تہٕ مان ژٕ، یا بہٕ سُہ بنٛد چھُس کران، بہٕ چھُس کران سُہ چالوٗ، تَمہِ سۭتۍ روزان ٹھیٖک۔ یا ترٛیش چَمہٕ بہٕ تھوڑا، چھُ میادَس مےٚ تَتُر ہیوٗ وۄتھان تَمہِ ساتہٕ جناب۔ یُس تُہۍ سِمپٹمز چھِو وَنان، اَتھ چھِ وَنان أسۍ GERD، یعنی کہِ گیسٹرو ایسوفیجل رِفلکس ڈِزیٖز۔ تۄہہِ چھِ کینٛہہ میادٕکۍ یِم کنٹینٹس چھِ یا میادُک یُس ایسڈ چھُ، یہِ چھُ ہیوٚر کُن، بَتہٕ نالہِ کُن کھسان، ییٚمہِ سۭتۍ تۄہہِ یِم سِمپٹمز چھِ سٲری۔ تُہۍ ٲسِو بَتہٕ کھٮ۪ن پَتہٕ ٲسِو نہٕ کم سے کم گھنٹَس، 1.5 گھنٹَس کٕہٕنۍ کٲم کران۔ زیادٕ کھۄتہٕ زیادٕ ہیٚکِو تُہۍ پٔکِتھ، بَس کانٛہہ ہیوی کٲم چھَنہٕ بَتہٕ کھٮ۪تھ کَرٕنۍ کِہیٖنۍ۔ بیٚیہِ چھِ اَمہِ علاوٕ بَتَس سۭتۍ لِکوِڈس بالکل کم کَرٕنۍ۔ ترٛیٚیِم چیٖز پیٚیہِ اَتھ تۄہہِ نہ کینٛہہ دوا تہِ کھیوٚن، یَتھ خٲطرٕ تۄہہِ ڈاکٹر صٲب کنسلٹ پیٚیہِ کَرُن۔ ڈاکٹر صٲب، بیٚیہِ کینٛہہ کالر چھِ اَسہِ سۭتۍ۔ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام، پَنُن ناو ؤنِو، کَتہِ پٮ۪ٹھ چھِو؟ بہٕ حظ چھُس ہیرزٕ توٗتۍ عبدالمجیٖد خان۔ خان صٲب، تۄہہِ ما چھُ ٹی وی کمرس منٛز یَلہٕ؟ اہن حظ، آ۔ تَتھ کٔرِو آواز بنٛد۔ اہن حظ، ؤنِو حظ۔ پرٛژھتو ڈاکٹر صٲبس کیٛاہ چھُ پرٛژھُن، تِم چھِ تُہٕنٛز کَتھ بوزان۔ مےٚ حظ چھِ میادس اکھ پھۄکھ ہیوٗ کھسان، بیٚیہِ گژھان یِہوٚے مٔنٛزۍ دگ ہِش کران۔ مگر کھٮ۪وان چٮ۪وان چھُس بہٕ ٹھیٖک پٲٹھۍ، بَتہٕ تہِ سورُے کینٛہہ، نہ چھُ ژۄکان نہ چھُ کینٛہہ۔ صرف چھُ میادس یِہوٚے دگ ہِش کران مٔنٛزۍ، بیٚیہِ پھۄکھ ہیوٗ کھسان میادس۔ آ، ڈاکٹر صٲب۔ میادس، بہٕ چھُس بوزان۔ بیٚیہِ اَمہِ علاوٕ کیٛاہ چھُ گژھان؟ مٲل کیُتھ چھُ آسان؟ مٲل حظ اَصٕل مےٚ آسان۔ اگر بہٕ دۄہَس دۄیہِ لَٹہِ بَتہٕ کھٮ۪مہٕ، ترٛیٚیہِ لَٹہِ بَتہٕ کھٮ۪مہٕ، مےٚ چھُ ٹھیٖک پٲٹھۍ شرٛپان۔ مگر میادس چھُ پھۄکھ ہیوٗ کھسان، بیٚیہِ چھُ یہِ گیس ہیوٗ گژھان، بیٚیہِ چھِ دگ کران مٔنٛزۍ میادس۔ تُہۍ کٔرِو اَکھ تہٕ ترٛےٚ چیٖزَن پیٚیہِ تۄہہِ واریاہ پرہیز کَرُن۔ اَکھ گوٚو دۄد، یُس اوم دۄد چھِ أسۍ کھٮ۪وان، مِلک یا تَمیُک مِلک پرٛوڈَکٹ، یَتھ منٛز ژامَن یی، دۄد یی، بیٚیہِ یۄس أسۍ گَرِ اَتھٕچ ژوٚٹ چھِ بَناوان، سۄ تہِ کٔرِو بالکل بنٛد۔ ترٛیٚیِم چیٖز کٔرِو کھنٛڈ، یُس سویٖٹ چیٖز چھِ، تِم کٔرِو بالکل ایوایڈ۔ یِمو ترٛےٚ چیٖز اگر تُہۍ ایوایڈ کٔرِو، بیٚیہِ ٲسِو کانٛہہ تہِ چیٖز کھٮ۪ن چٮ۪ن پَتہٕ تھوڑا سا ایگزرسائز، ایگزرسائز گوٚو پوٚک تھوڑا سا یا کھڑا روٗد، ایٹ لیٖسٹ بِہِتھ روٗد نہٕ کینٛہہ۔ یِم سٲری چیٖز، یُس یہِ میادُک پھۄکھ وغیرہ چھُ، یہِ تہِ ژَلہِ سورُے انشاءاللہ۔ شُکریہ، شُکریہ۔ ڈاکٹر صٲب، بیٚیہِ کینٛہہ کالر چھِ اَسہِ سۭتۍ۔ ہیلو۔ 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 پَنُن ناو ؤنِو، کَتہِ پٮ۪ٹھ چھِو؟ بڈگامہِ پٮ۪ٹھ۔ نُنر۔ نُنر۔ پرٛژھتو پَنُن سوال، ڈاکٹر صٲب چھُ بوزان۔ مےٚ کیٛاہ حظ چھُ میادس پرٛابلِم، مےٚ چھُ برٛونٛہہ کوٚرمُت آپریشن تہٕ مےٚ گٔے پتہٕ بلیک موشن دۄیہِ ژورِ دۄہہِ لٹہِ۔ کیٛاہ آپریشن اوس کوٚرمُت؟ میادس اوسُم برٛونٛہہ زخم۔ اچھا، زخم اوس، اوکے۔ آ، پتہٕ کوٚر مےٚ تٔمۍ مٔلِک صٲبن آپریشن تہٕ تنہٕ مےٚ گوٚو نہٕ پتہٕ سیزرٕے، تنہٕ ووت مےٚ دوا ہٮ۪تھٕے کھٮ۪وان۔ پتہٕ گٔے مےٚ بلیک موشن۔ تنہٕ پٮ۪ٹھ یُتھُے آپریشن کتھ ؤریَس منٛز گوٚوٕ تۄہہِ؟ تَنہٕ حظ گٔے 10، 13 ؤری لگ بگ۔ بہٕ اوسُس تَمہِ دۄہ لۄکُٹ۔ اچھا، 13 ؤری۔ اہن حظ، آ۔ اچھا، تَمہِ پَتہٕ کٔروٕ زانٛہہ اینڈوسکوپی؟ زانٛہہ چھَو تَمہِ پَتہٕ کٔرمٕژ اینڈوسکوپی زانٛہہ؟ آ، اینڈوسکوپی کَرِ مےٚ زٕ ژور۔ لاسٹ اینڈوسکوپی کر کٔروٕ تۄہہِ؟ لاسٹ کوٚر پَرُس جنؤریَس منٛز۔ تَتھ منٛز کیٛاہ اوس؟ ٲسا نارمل؟ تَتھ منٛز کیٛاہ ٲس دٔلیٖل؟ نارملٕے ٲس تہٕ مگر یہِ ہسا یہِ مےٚ چھُ صرف گژھان ڈاکر، نہ بَتَس مول نہ کینٛہہ، یورٕ ہٮ۪وان بَتہٕ کھیوٚن، اورٕ ہٮ۪وان واپَس یُن۔ بیٚیہِ چھَنہٕ یُس یہِ میادٕچ سرجری، یۄس میادٕچ سرجری زانٛہہ آسہِ گٔمٕژ، تٔمِس چھِ پتہٕ روزان، تٔمِس چھُ نارمل، یِتھ کٔنۍ نارمل اِنسانس فِزیالجی چھِ آسان میادٕچ، یعنی کہِ کھٮ۪ن چٮ۪نُک طاقت چھُ آسان، سُہ چھُنہٕ پتہٕ روزان تِتھ کٔنۍ کینٛہہ۔ اتھ منٛز چھُ پتہٕ تۄہہِ کرُن، تُہۍ ٲسِو دۄہس منٛز یِتھ کٔنۍ نارمل یا عام طور اِنسان چھِ دۄیہِ لٹہِ کھٮ۪وان غذا، تُہۍ ٲسِو دۄیہِ ژورِ لٹہِ کھٮ۪وان، مگر ٲسِو کھٮ۪وان واریاہ کم کم، پیٖس میٖلز یتھ ونان چھِ، مطلب لۄکٕٹۍ لۄکٕٹۍ میٖل کھیٚنۍ، کمٕے کمٕے کھیوٚن، مگر کھیوٚن واریاہہِ لٹہِ۔ بس تَمہِ سۭتۍ گژھن تۄہہِ یِم مسٲیِل انشاءاللہ حل۔ بہٕ حظ چھُس کمٕے کمٕے کھٮ۪وان، بہٕ کتہِ چھُس کھٮ۪وان تیوٗت؟ نہ، واریاہہِ لٹہِ کھیوٚن، مگر واریاہ کم، واریاہ کم، واریاہ کم گوٚو کہِ مطلب یوٗتاہ أکِس پیالس واتہِ، تیُتُے ہیٚکِو تُہۍ اَکہِ لٹہِ کھٮ۪تھ۔ آ، تیُتُے چھُس بہٕ کھٮ۪وان۔ بِلکُل، ڈاکٹر صٲبُن وَنُن چھُ، یُس تُہۍ کھٮ۪وان چھِو نا، سُہ چھُنہٕ اَکے ساتہٕ کھیوٚن کینٛہہ، کم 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 کم، دۄہس منٛز کھیٚیِو ژورِ پانٛژِ لٹہِ سُہ، مگر کم کم۔ یُس تُہۍ کھٮ۪وان چھِو، یوٗتاہ تُہۍ کھٮ۪وان، تٔتھۍ کٔرِو تُہۍ حصہٕ۔ سُہ مہٕ کھیٚیِو تُہۍ اَکے لٹہِ کینٛہہ۔ ڈاکٹر صٲب، بیٚیہِ کینٛہہ کالر چھِ اَسہِ سۭتۍ۔ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام، پنُن ناو ؤنِو، کَتہِ پٮ۪ٹھ چھِو؟ عبدالرشیٖد، نٔٹۍ پورِ پٮ۪ٹھ۔ رشیٖد صٲب، پرٛژھتو پنُن سوال، ڈاکٹر صٲب چھُ بوزان۔ ڈاکٹر صٲب، عرض چھُ، مےٚ وٲتۍ اکھ زٕ رٮ۪تھ حظ، یُتھُے مثلاً مٔنٛزۍ گژھان یَڈ گوٚب ہِش، بیٚیہِ باسان مےٚ چھُ نٮ۪بر تہٕ نٮ۪بر نیران۔ مےٚ اوس برونٛٹھ میٛادَس دود، مےٚ کوٚر تَتھ سُہ یہِ، 10 ؤری ووت مےٚ علاج کران، سُہ گوٚو ٹھیٖک۔ گوٚو یہِ بِلال صٲبُن تہِ تہٕ ڈاکٹر گُل جاوید صٲبُن تہِ۔ وۄنۍ وٲتۍ یِم اکھ زٕ رٮ۪تھ حظ گژھان یہِ، زَن یہِ گوٚبان یہِ یَڈ، باسان مےٚ چھُ نٮ۪بر تہٕ نٮ۪بر نیرُن۔ یہِ تَتھ جایہِ باسان ہے مےٚ چھُ بس یِہوٚے ٲس پرٛابلِم حظ۔ بوٗزتو وۄنۍ ڈاکٹر صٲبُن جواب۔ اچھا، یُس تُہۍ وَنان چھِو سِمپٹمز، یِم چھِ، اَتھ چھِ أسۍ وَنان، سٲنِس میڈِکل لینٛگویج منٛز چھِ اَتھ وَنان اِرِٹیبل باول سِنڈروم۔ یعنی کہِ اَتھ منٛز چھُ آسان أنٛدرَمَس تھوڑا سا نا، یہِ چھُ اَمِچ یۄس یہِ موٹِلِٹی یا کٲم کرنُک چھُ آسان، سُہ چھُ واریاہ فاسٹ آسان۔ یُتھُے تُہۍ کینٛہہ چھِو کھٮ۪وان، یکدم چھِ أرٕج گژھان کہِ أسۍ نیرہو نٮ۪بر۔ تو اَتھ خٲطرٕ چھِ کٲم کَرٕنۍ کہِ یُس تُہۍ، اَکھ چھُ اَتھ کینٛہہ دوا تہِ کھیوٚن، دوٚیِم چیٖز پیٚیہِ تۄہہِ تُہٕنٛزِ ایجہِ حِساب اَکھ کولنَسکوپی تہِ کَرناوٕنۍ، ییٚمہِ سۭتۍ أسۍ وٕچھو کہِ أنٛدرَمَس ما چھُ أنٛدرٕ کانٛہہ چیٖز تیُتھ یُس یِم چیٖز، یِم تۄہہِ یِم اکھ زٕ ؤری۔ کولنَسکوپی تہٕ تَمہِ پَتہٕ وٕچھو۔ بِلکُل۔ ڈاکٹر صٲب، بیٚیہِ کینٛہہ کالر چھِ اَسہِ۔ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام، پنُن ناو ؤنِو، کَتہِ پٮ۪ٹھ چھِو؟ أسۍ چھِ کَنٮ۪ل وَنہِ پٮ۪ٹھ، مےٚ چھُ ناو اُلفت جان۔ پرٛژھتو ڈاکٹر صٲبَس کیٛاہ چھُ پرٛژھُن، تِم چھِ بوزان تُہٕنٛز کَتھ۔ ہیلو، السلام علیکم ڈاکٹر صٲب۔ ہاں، وعلیکم السلام۔ ڈاکٹر صٲب، مےٚ چھُ میٛادَس تکلیٖف، مےٚ ووت 10، 20 ؤری میٛادَس تکلیٖف۔ کیٛاہ تکلیٖف گوٚو؟ مےٚ چھُ میٛادٕ پکان، بیٚیہِ چھُ مےٚ آسان مٲلٕے کُنہِ۔ مےٚ کٔرۍ واریاہ ریٖلہٕ، مگر ریٖلہٕ چھِ مےٚ نیران سارے نارمل۔ ڈاکٹر صٲب چھِ دَپان، تۄہہِ چھُو تھوڑا أنٛدرَمَن گژھان اِنفیکشن۔ مگر مےٚ کوٚر واریاہ پرہیز، مےٚ کوٚر دۄن پانٛژَن ؤرِیَن۔ نہ، تُہۍ ؤنِو مےٚ تکلیٖف کیٛاہ چھُ روزان؟ مےٚ چھِ خٲلی میٛادٕ پکان، صُبحن ییٚلہِ بہٕ نیٚنٛدرِ چھَس وۄتھان، مےٚ چھُ آسان زَن زہر ۂٹِس تامَتھ ژیلان۔ اچھا۔ بیٚیہِ چھِ مےٚ گژھان تھوڑا گیسِز، بیٚیہِ چھَس بہٕ نٮ۪بر تہٕ نٮ۪بر بیٚہوان۔ مگر مٲل چھُنہٕ مےٚ آسان کُنے چیٖزَس۔ اچھا۔ بیٚیہِ ووت مےٚ لگ بگ 25 ؤری کھٮ۪وان میٛادُک دوا۔ اچھا۔ ایج چھِ مےٚ وٕنکٮ۪ن 30۔ تۄہہِ چھا زانٛہہ اینڈوسکوپی کٔرمٕژ؟ نہ حظ ڈاکٹر صٲب، کٲنٛسہِ ڈاکٹرن ووٚن نہٕ تُہۍ کٔرِو سۄ۔ اگر تۄہہِ یوٗتاہ 25 ؤری ووت میٛادُک دوا کھٮ۪وان، اَتھ چھُ ضروٗری اَکھ، اَسہِ چھُ وٕچھُن کہِ یہِ کیٛازِ چھُ تۄہہِ، اَتھ چھِ اینڈوسکوپی اَکھ بَڑٕ اِمپاٹنٹ تۄہہِ کَرٕنۍ۔ تُہۍ کٔرِو اَکھ اینڈوسکوپی، تَمہِ پَتہٕ گژھن یِم سٲری چیٖز کٕلیر۔ نہ حظ ڈاکٹر صٲب، کانٛہہ ڈاکٹر صٲب چھُنہٕ وَننٕے تۄہہِ چھَو کَرٕنۍ۔ مےٚ کَرِ ریٖلہٕ واریاہ، تِمو دوٚپ مےٚ ووٚنُے نا، بہٕ چھُس نا وَنان، مےٚ ووٚن وۄنۍ بَس یہِ۔ بِلکُل۔ اچھا۔ ڈاکٹر صٲب، بیٚیہِ کینٛہہ کالر چھِ اَسہِ۔ ہیلو۔ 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 Hello, hello. پَنُن ناو ؤنِو، کَتہِ پٮ۪ٹھ چھِو؟ أسۍ حظ چھِ لال بازرٕ پٮ۪ٹھ۔ السلام علیکم۔ وعلیکم السلام۔ پرٛژھِو حظ پَنُن سوال، ڈاکٹر صٲب چھُ بوزان۔ اچھا، أکیٛاہ۔ ہیلو، مےٚ حظ چھُ یہِ، مےٚ ٲس یہِ کووِڈ حظ اوس مےٚ۔ تۄہہِ ما چھُ ٹی وی ما چھُ تۄہہِ یَلہٕ اَتہِ؟ اہن حظ، ٹی وی چھُ، یِم حظ چھِ بوزان۔ تَتھ کٔرِو تھوڑا آواز کَم، یِمَن دٔپِو تھوڑا کٔرِوس کَم پَہَم۔ کٔرٕس، کٔرٕس۔ تُہۍ ؤنۍ تو وۄنۍ، ڈاکٹر صٲب چھُ بوزان تُہٕنٛز کَتھ۔ ہیلو۔ آ، تُہۍ ؤنِو، ڈاکٹر صٲب چھُ بوزان۔ ہیلو۔ مےٚ حظ اوس کووِڈ۔ آ، بہٕ چھُس بوزان، ؤنِو۔ مےٚ اوس کووِڈ تہٕ بہٕ حظ چھَس وۄنۍ ٹھیٖک، مےٚ گٔے سٲری ٹیسٹ ٹھیٖک، مےٚ گٔے زٕ رٮ۪تھ۔ تہٕ مگر مےٚ چھُ بٕتھِس پھۄکھ۔ ہاں؟ مےٚ چھُ بٕتھِس پھۄکھ۔ اچھا۔ بٕتھِس چھُم پھۄکھ، پھۄکھ۔ بیٚیہِ چھُم یٔڈ پھۄکھ۔ ییٚمِس یہِ کووِڈ روٗد، یہِ چھُ سارنٕے سسٹمن کران اِنوالو۔ یہِ چھُنہٕ ضروٗری چھاتے یوت کران اِنوالو کینٛہہ۔ اَتھ پٮ۪ٹھ چھِ یۄس میادٕ أنٛدرمس پٮ۪ٹھ تہِ اَمِکۍ واریاہ اثرات۔ تُہۍ کرنٲیِو اکھ کووِڈ پروفایل، تتھ منٛز چھِ واریاہ ٹیسٹ یِوان۔ تُہۍ گٔژھِو کُنہِ تہِ لیبارٹری پٮ۪ٹھ، تِمن ؤنِو اکھ کووِڈ پروفایل کرُن۔ آ، تتھ منٛز چھِ کینٛہہ ٹیسٹ یِوان، یہِ تِموٕے منٛز چھُ مےٚ باسان کہِ اَمہِ سۭتۍ چھُ گژھان، یِتھ کٔنۍ اَسہِ چھاتہِ واریاہ کمزوری چھِ یِوان کووِڈ سۭتۍ، یِتھَے کٔنۍ چھِ میادٕ أنٛدرَم کہِ طاقتَس منٛز تہِ واریاہ اَمہِ سۭتۍ پریشٲنی گژھان۔ تُہۍ کرنٲیِو سُہ پروفایل، تَمہِ پَتہٕ کٔرِو اَکھ میادُک یا أنٛدرَمَن ہُنٛد یُس گیسٹرٛینٹرالجسٹ چھُ، سُہ کٔرِہُن کنسلٹ۔ مےٚ حظ درٛاے سٲری ٹیسٹ ٹھیٖک۔ مےٚ ووت اوترٕ کووِڈ ٹیسٹ دِلہِ پٮ۪ٹھ تہِ، سُہ تہِ درٛاو ٹھیٖک۔ نہ، نہ، صرف کووِڈ ٹیسٹٕے یوت نہٕ، بہٕ چھُس نہٕ کووِڈ ٹیسٹٕچ کَتھ کران کینٛہہ۔ أمِس چھُ ڈاکٹر صٲب، یہِ چھُ دَپان، مےٚ چھُ بٕتھِس پھۄکھ کھسان، بٕتھِس۔ مےٚ کٔرۍ سٲری، نہ، یہِ چھُنہ تَمے سۭتۍ، یہِ چھُنہ، تَتھ منٛز چھُنہ یِوان KFT تہِ۔ بِلکُل، بِلکُل۔ کِڈنی پروفایل تہِ یی تَتھ منٛز، تَمہِ پَتہٕ تَمہِ سۭتۍ ہٮ۪کو وٕچھِتھ۔ کانٛہہ ٹیسٹ، ہر کانٛہہ یِم یِوان چھِ، KFT، LFT تہِ، سٲری ٹیسٹ درٛاے مےٚ ٹھیٖک۔ مگر اکھ چیٖز چھُ، مےٚ چھُ اگر تِم بالکل ٹھیٖک چھِ، تیٚلہِ کٔرِو تُہۍ کھٮ۪نَس چٮ۪نَس منٛز نوٗنٕچ تھوڑا سا، نوٗن کٔرِو کم کھٮ۪نَس منٛز، تہٕ انشاء اللہ گژھِ ٹھیٖک۔ بیٚیہِ کٔرِو تھوڑا سا۔ آ۔ پیشاب ٹیسٹ درٛاے ٹھیٖک، ریٖلہٕ تہِ درٛاے ٹھیٖک۔ بیٚیہِ کوٚر کیٛاہ حظ صرف کٔرِو تُہۍ نوٗن کٔرِو بالکل کم جسمس، یہِ نا یہِ کھٮ۪نَس چٮ۪نَس منٛز، انشاء اللہ الرحمن گژھِ بالکل۔ بِلکُل۔ ڈاکٹر صٲب، بیٚیہِ کینٛہہ کالر چھِ اَسہِ؟ ہیلو۔ ہیلو۔ السلام علیکم۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ تھوڑا ؤنِو تھدِ پہمتھ۔ السلام علیکم۔ وعلیکم السلام۔ کتہِ پٮ۪ٹھ حظ چھُو؟ ناو کیٛاہ چھُ؟ مےٚ چھُ ناو غلام حسن میر، روزان چھِ مٹن۔ غلام حسن صٲب، پرٛژھتو پنُن سوال، ڈاکٹر صٲب چھُ بوزان۔ جناب، اَسہِ چھُ اَتھ کیٛاہ چھِ وَنان، غذا کھٮ۪مو أسۍ ٹھیٖک پٲٹھۍ، سفر تہِ چھُ ٹھیٖک پٲٹھۍ، البتہ أسۍ چھِ زیادٕ کھۄتہٕ زیادٕ قبض روزان، کم سے کم چھِ أسۍ ترٛیٚیہِ دۄہہِ، ژوٗرِ دۄہہِ آسہِ نٮ۪بر نیران کُنہِ ساتہٕ۔ نتہٕ چھُ پٮ۪وان دوا استعمال کرُن تہٕ تیٚلہِ چھُ اَسہِ یہِ، تیٚلہِ تہِ چھُنہٕ پوٗرٕ برابر تسلہ سان نیران کِہیٖنۍ تہِ۔ بِلکُل، بوٗزتو ڈاکٹر صٲبُن جواب۔ تۄہہِ کۭژاہ چھِ ایج، کۭژاہ چھِ تۄہہِ؟ اَسہِ حظ تقریٖباً ایج 54، 55۔ تۄہہِ خوٗن ما چھُ یا باقٕے چیٖز پِشابَس سۭتۍ پَکان؟ نہ حظ، کِہیٖنۍ تہِ نہٕ۔ تۄہہِ پیٚیہِ اَکھ نا، تہٕ اَمہِ کھۄتہٕ، چوٗنٛکہِ ایج چھِ 40 کھۄتہٕ زیادٕ، تۄہہِ پیٚیہِ اَکھ کولنَسکوپی ضروٗری کَرٕنۍ۔ تَمہِ پَتہٕ بیٚیہِ چھِ، اگر کولنَسکوپی ٹھیٖک ٲس، تیٚلہِ یِن اَتھ کینٛہہ دَوا تھاونہٕ، ییٚمہِ سۭتۍ یُس یہِ نا أنٛدرَمَن ہٕنٛز یۄس یہِ موٹِلِٹی چھِ یا اَمیُک طاقت چھُ، سُہ یی اِنکرٛیٖز کَرنہٕ، تاکہِ تۄہہِ گژھِ یہِ ختم۔ مگر گۄڈٕنٮ۪تھ چھِ اَکھ کولنَسکوپی ضروٗری کَرٕنۍ۔ ڈاکٹر صٲب، بیٚیہِ کینٛہہ کالر چھِ اَسہِ سۭتۍ۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام، پنُن ناو ؤنِو، کتہِ پٮ۪ٹھ چھِو؟ أسۍ چھِ جناب صوبرِ پٮ۪ٹھ چھِ أسۍ غلام رسول۔ غلام رسول صٲب، پرٛژھتو پنُن سوال، ڈاکٹر صٲب چھُ بوزان۔ آ، اَسہِ ؤنۍتو جناب، اَسہِ چھُ تھایرایِڈ۔ اَسہِ چھُ تھایرایِڈ تہٕ بیٚیہِ چھُ پرٛاسٹیٹ۔ ٹھیٖک۔ غلام رسول صٲب، پنُن ٹی وی کر حظ گۄڈٕ آواز کر اتھ بنٛد۔ اَدٕ حظ۔ تِکیٛازِ تۄہہِ چھِ آواز واتان پتہٕ لیٹ، تُہۍ چھِو نہٕ ہٮ۪کان بوٗزتھٕے۔ آ، بوٗزتھ حظ، اَسہِ چھُ تھایرایِڈ بیٚیہِ پرٛاسٹیٹ، وۄنۍ چھُ اَسہِ گژھُن۔ کٔر حظ، کٔر۔ بِلکُل۔ بہٕ چھُس بوزان، بوزان چھُ، بوزان چھُ، ؤنِو تُہۍ۔ آ، تہٕ اَسہِ چھُ پرٛاسٹیٹ بیٚیہِ تھایرایِڈ، اَسہِ ؤنۍتو اَتھ کیٛاہ چھُ پرہیز؟ اَسہِ چھُنہٕ بَنان کھیوٚنُے کینٛہہ، بہٕ چھُس نہٕ کھٮ۪وان، مےٚ چھُنہٕ یِوان، بہٕ چھُس نہٕ بہرٲنی کھٮ۪نَس کینٛہہ۔ نہ، نہ، تُہۍ ہیٚکِو، صرف چھُ تۄہہِ ماز یُس چھُ یا نان ویجِٹیریَن یَتھ چھِ وَنان أسۍ، سُہ چھُ تھوڑا سا کَم کَرُن۔ بیٚیہِ ٲسِو تُہۍ کَران، یُس سبزیو منٛز چھِ یِم بنٛد گوٗبی، پھوٗل گوٗبی، یِم اَمہِ قٕسمٕچ سبزی چھَنہٕ کھیٚنۍ کِہیٖنۍ۔ باقٕے ہیٚکِو تُہۍ سورُے کھٮ۪تھ۔ اچھا، پھوٗل گوٗبی، بنٛد گوٗبی نہٕ کِہیٖنۍ۔ آ، بِلکُل، بیٚیہِ نہٕ ماز واریاہ کَم۔ ماز نہٕ کِہیٖنۍ۔ آ، بِلکُل۔ دال وال، کٲشِر پٲٹھۍ دالہٕ والہٕ چھَنہٕ؟ دال ہیٚکِو کھٮ۪تھ۔ تِم ہٮ۪کوٕ کھٮ۪تھ؟ یہِ اوم زامُت دۄد، اوم زامُت دۄد چھُنہ؟ بِلکُل ہیٚکِو، آ، تَتھ چھُنہٕ کٕہٕنۍ۔ اَدٕ حظ، کینٛہہ چھُنہٕ۔ السلام علیکم۔ ڈاکٹر صٲب، بیٚیہِ کینٛہہ کالر چھِ اَسہِ سۭتۍ۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام، پنُن ناو ؤنِو، کتہِ پٮ۪ٹھ چھِو؟ محمد مقبوٗل، کھِرمہٕ پٮ۪ٹھ۔ مقبوٗل صٲب، پرٛژھتو، ڈاکٹر صٲب چھُ بوزان۔ اَدٕ حظ، مےٚ چھِ گُزٲرِش حظ۔ بِلکُل۔ مےٚ چھُ میادس منٛز منٛز نار کھسان نا، مےٚ چھُ ایسیڈِٹی سٮ۪ٹھاہ وقتہٕ پٮ۪ٹھ۔ مگر اچھا۔ ہیلو۔ ہیلو۔ تۄہہِ چھُ ٹی وی اَتہِ، محمد مقبوٗل صٲب، ٹی وی یَس کٔرِو آواز بنٛد۔ ہیلو۔ محمد مقبوٗل چھُ مےٚ ناو، کھِرمہٕ پٮ۪ٹھ چھُس بہٕ۔ ٹی وی یَس کٔروا آواز بنٛد؟ اہن حظ، بِلکُل، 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 بِلکُل۔ پرٛژھتو وۄنۍ، ڈاکٹر صٲب چھُ بوزان، ؤنۍتو۔ مےٚ کیٛاہ حظ چھُ میادٕ، مےٚ چھِ ایسیڈِٹی اصلی میادس۔ وۄنۍ چھُ مےٚ منٛزٕ منٛزٕ گژھان حظ نار کھسان دٔچھِنۍ کِنۍ، کھووُرۍ کِنۍ۔ بیٚیہِ گژھان تھوڑا مٲل کم۔ یہِ چھُ مےٚ باسان ییٚلہِ بہٕ زانٛہہ ٹماٹر کھٮ۪مہٕ، ٹماٹر کھٮ۪مہٕ۔ بِلکُل، بوٗزتو وۄنۍ ڈاکٹر صٲبُن جواب تہِ۔ ڈاکٹر صٲب، آواز چھِ حظ واتان تۄہہِ تام؟ اہن حظ، واتان چھِ، ؤنِو، بہٕ چھُس بوزان۔ بِلکُل، یِمو کریو سوال، یِمن چھِ میادٕچ پرابلم۔ یِمن چھُ واریاہ ٹایم گوٚمُت میادٕ پٮ۪ٹھ نار وۄتھان۔ ہیلو۔ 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 پنُن ناو ؤنِو، کتہِ پٮ۪ٹھ چھِو؟ جناب، بہٕ حظ چھُس محمد مقبول۔ تۄہہِ حظ چھُ ٹی وی یَلہٕ اَتہِ، اَتھ کٔرِو آواز بِلکُل بنٛد تُہۍ گۄڈٕ۔ محمد مقبول حظ چھُس جناب۔ ٹی وی یَس کٔرِو حظ آواز کم؟ اہن حظ، آ۔ بِلکُل، پرٛژھ تو پنُن سوال، ڈاکٹر صٲب چھُ بوزان۔ جناب، مےٚ حظ چھِ عرض یِتھ کٔنٮ۪تھ، ییٚلہِ بہٕ بتہٕ چھُس نہ کھٮ۪وان۔ اہن حظ۔ اگر بہٕ زامہٕ دۄد کھٮ۪وان چھُس، مےٚ حظ چھِ گژھان ہَٹہِ پٮ۪ٹھٕ میادَس تام یِہوٚے لوٗر ہِش، یِہوٚے گنٛڈ ہیوٗ چھُ گژھان۔ اہن حظ، آ، بَتہٕ کھٮ۪نہٕ وِزِ حظ، بَتہٕ کھٮ۪نہٕ وِزِ۔ آ، أتھۍ ؤنۍ تو مےٚ یہِ کیٛازِ، مگر زامہٕ دۄد، باقٕے نہٕ کُنے سۭتۍ، ترٛیش ویش، تۄہہِ ووٚنوٕ ٹھیٖک۔ کٲنٛسہِ کٲنٛسہِ چھُ آسان تہِ، نہ، یُتھُے أسۍ لِکوِڈس چھِ یا اَمہِ قٕسمٕکۍ یِم ٹھنٛڈٕ چیٖز چھِ، یِم اگر أسۍ بَتہٕ وِزِ کھٮ۪مو، اَمہِ سۭتۍ چھُ یُس ایٖسوفیگس چھُ یا بَتٕچ نٲلۍ چھِ، یہِ چھِ اَمہِ ساتہٕ ایکسٹرا کنٹریکٹ کران، اَمہِ سۭتۍ ہیٚکہِ گٔژھِتھ سُہ گنٛڈ ہیوٗ۔ یہِ چھُنہٕ ضروٗری کینٛہہ چیٖز، مطلب، یہِ چھُنہٕ کینٛہہ خطرناک چیٖز چھُنہٕ یہِ کینٛہہ، بٹ اَتھ منٛز چھُ یی کَرُن کہِ اَکھ چھُ واریاہ وارٕ وارٕ، بَڑٕ ٹایم نِتھ یہِ غذا کھیوٚن۔ دوٚیِم چیٖز، اَتھ سۭتۍ چھِنہٕ لِکوِڈٕکۍ یا اَمہِ قٕسمُک یُس تُہۍ وَنان چھِو زامُت دۄد یا کانٛہہ تہِ لِکوِڈ چھُنہٕ استعمال کَرُن اَمہِ ساتہٕ غذا وِزِ کِہیٖنۍ۔ لِکوِڈس ییٚمہِ ساتہٕ تُہۍ چیٚیِو، تِم گژھن بالکل الگ ٹایم تَتھ خٲطرٕ آسُن۔ ڈاکٹر صٲب، پروگرامُک وقت یوتن اند واتُن تہٕ مگر کالر زٕ چھِ اَسہِ سۭتۍ، تِم تہِ کرہوکھ پروگرامس منٛز شٲمِل۔ ہیلو۔ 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 پنُن ناو ؤنِو، سوال ؤنِو، ڈاکٹر صٲب چھُ بوزان۔ السلام علیکم۔ وعلیکم السلام۔ ڈاکٹر صٲب، بہٕ چھُس بارہمولہ پٮ۪ٹھ۔ بِلکُل، سوال ؤنِو پنُن۔ جناب، مےٚ ٲس خانٛدارِنۍ، أمِس ٲس نہٕ، مطلب، بنان ڈاکٹر صٲب بِہُن کِہیٖنۍ، أمِس اوس میادَس واریاہ پین روزان۔ اچھا، مطلب، یہِ چھِ کھٮ۪نہٕ سۭتۍ کران پین، ہاں؟ نہ حظ، نہ، مطلب، أمِس اوس نہٕ، مطلب، یہِ بِہُن بنان کِہیٖنۍ نہٕ، بیٚیہِ ٲس أمِس میادَس اُلٹی تہِ کران تہٕ بیٚیہِ جناب أمِس یہِ کَلَس تہِ اوس روزان أمِس دود۔ اچھا، یہِ چھُ یُس تُہۍ وَنان چھِو، یہِ چھُ اَتھ، یِم چھِ زٕ چیٖز۔ اَکھ چھُ یِمَن میادَس تہِ تھوڑا وَرُم، یَتھ گیسٹرٛایٹِس چھِ وَنان، یِم چھِ تَمہِ کِنۍ سِمپٹمٕز باسان، تہٕ سۭتۍ سۭتۍ چھِ ویسکیولر ہیڈیک، مایگرین یَتھ وَنان چھِ أسۍ کٲشِر پٲٹھۍ۔ اَتھ پیٚیہِ دۄنوٕنی چیٖزَن خٲطرٕ دوا کھیوٚن۔ تۄہہِ مےٚ کَتھ، اَتھ چھُ دَوہٕے علاج، بیٚیہِ چھُنہٕ اَتھ کانٛہہ، اَتھ چھُ دوا کھیوٚن واریاہَس کالَس، 5-6 رٮ۪تَن ایٹ لیٖسٹ۔ ڈاکٹر صٲب، ٲخری کالر چھُ اَسہِ سۭتۍ۔ ہیلو۔ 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 ڈاکٹر صٲب، پروگرامُک وقت تہِ ہیوٚتُن اَنٛد واتُن تہٕ ٲخرس پٮ۪ٹھ نیران نیران چھُ اکھ ٲخری سوال۔ اگر میادس تکلیف آسہِ یا جگرس تکلیف آسہِ یا پٔیِس تکلیف آسہِ، امچہِ کیٛاہ علامت چھِ یِم انسان سٕنٛدِس ظٲہری جسمس پٮ۪ٹھ پٲدٕ چھِ سپدان؟ یِم تۄہہِ ترٛےٚ چیٖز، تۄہہِ ؤنوٕ ترٛےٚ آرگن الگ الگ۔ اکھ ووٚنوٕ تۄہہِ میادٕ، بیٚیہِ ووٚنوٕ تۄہہِ جگر، بیٚیہِ پوٚپ۔ یِم ترٛٮ۪نوٕنی آسان سِمپٹمز الگ الگ، یِم آسان نہٕ کُنی سِمپٹمز کینٛہہ۔ یِمن آسہِ، اتھ منٛز چھُ صرف یُتُے کہِ سارنٕے منٛز گژھِ گۄڈٕنیتھ یُس کھٮ۪ن چٮ۪ن یا مٲل یۄس چھُ، سُہ گژھِ کم۔ دوٚیِم چیٖز گژھِ کہِ اَسہِ کرِ میادس، باسہِ اَسہِ یتھ ہیٚرمِس، یُس یٔڈ ہُنٛد ہیٚرِم حصہٕ چھُ، اتٮ۪تھ باسہِ اَسہِ دگ۔ یِم گژھن اتھ منٛز ہیٚکہِ پتہٕ، یہِ ہیٚکہِ لِورُک تہِ دود ٲسِتھ، یہِ ہیٚکہِ میادُک تہِ ٲسِتھ یا پَہیُک تہِ۔ اتھ خٲطرٕ چھُ پٔرٹِکیوٗلر ڈاے یُس پتہٕ کینٛہہ انویسٹِگیشنز کرناوِ، ییٚمہِ تل پتہٕ یہِ پِن پوینٹ گژھِ کہِ کتھ تانس چھُ یہِ دود حظ۔ بِلکُل، ڈاکٹر صٲب، تُہُنٛد چھُ سٮ۪ٹھاہ شُکریہ، تۄہہِ کوٚڑوٕ پنُن قۭمتی وق، تُہۍ ٲیوٕ سٲنِس یتھ پروگرامس منٛز۔ ناظرین محترم، یِم ٲسۍ ڈاکٹر سمیع اللہ صٲب، یِم زن از پروگرامس منٛز کتھ ٲسۍ کران، یتھ منٛز میادٕ دٲدِس حوالہٕ، کرٛیٚہنہٕ مازس حوالہٕ یا یُس سون پوٚو چھُ تتھ حوالہٕ سپٕز کتھ۔ تہٕ یُس مےٚ پروگرام کِس آغازس منٛزٕے ووٚن کہِ ییٚمہِ پروگرامٕچ خصوٗصیت چھِ زِ یتھ منٛز چھِ لُکھ پانہٕ کال کٔرِتھ ڈاکٹر صٲبن نِش مُفیٖد مشورٕ حٲصِل کران تہٕ پرٛٮ۪تھ دۄہ چھِ یتھ پروگرامس منٛز مُختٔلِف بٮ۪مارٮ۪ن حوالہٕ کتھ سپدان تہٕ از ٲس یِمن بٮ۪مارٮ۪ن حوالہٕ کتھ سپدان۔ پگہٕ کِس پروگرامس منٛز آسہِ بیٚیہِ کُنہِ بٮ۪مارِ مُتعلق کتھ۔ تُہۍ روٗزِو گُلِستان نیوٕز وٕچھان۔ فی الحال دِیِو مےٚ اجازت، خۄدایس حوالہٕ۔